الكتاب الكريم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن عدة الشهور عند الله 12 قال النبي صلى الله عليه وسلم لا عدو ولا طيارة ولا سفر ولا هام أو كما قال عليه الصلاة والسلام شي سوال شو كيا شريعت اسمن كان دو كان وري كان ريت يا كان دو منهو سمجت اور پتہ تتھ ریتس مز یا تتھ دہس مز یا تتھ ورس مز کن تہ سات اس ٹائم اس منحوس سمجھو تتھ مز نیک کم مؤخر کریں شریعتس مز کیا اصل شیوک قرآن مقدس مز سورہ توبہ مز اللہ تعالیٰ بہن ریتن ہند تذکر کر ان عدت شہور عند اللہ 12 یم باہوی ریت بنائی پروردگارن گو اللہ تعالیٰ چھن پنس بندس خطر یسان غلط اللہ تعالیٰ چھ خر معامل یسان پنس بندس ست اگر یہ منحوس آسے سانی خطر خطرناک دہ آسے یا وہری آسے یا رت آسے اللہ تعالیٰ بنائے ہی رتن رب چھن پنن بندن مشکلات مستراوان کی اش اکثر اگر اس وچھان چھ مثلا اش نکاح کر اش گڈنے تے کلینڈرس وچھا یہ گوس خاص کر مسلمان سانی گھر مز گوس یہ چیز ختم گسن اس مثال کلینڈر انا وچان اگر یہ تروا اس یہ یہ ہکو نکاح کرت ایڈ تروا تروہ چھ وغیرہ وغیرہ یہ منحوس پنہ جائیں سمجھان نا سا یہ ڈیٹن پہ ہکو نکاح کرت کی گو اس رب ذوالجلال سندس بنائی متس دک دیوان اللہ تعالیٰ دانا ٹھیک تو یہ دہ بنا یہ اس بنا کہ بہ مانے نا یہ دہس پہ رت اس پروردگار دپان نہ یہ رت نا سانہ خطر ٹھیک کی اللہ تعالیٰ ون رت تہند خطر ٹھیک دپان نہ یہ نا سانہ خطر ٹھیک کی رسول رحمت صلی اللہ علیہ وسلم فرم مسلم شریف اندر روایت موجود لا عدو ولا طیارة ولا سفر ولا هم یہ بیمار لاگیں یا کہ رت خاص کر سفر رت منحوس سمجھ ونکس محرم الحرام چلان اکثر الحمد للہ ونکس آج اکثر جائیں کہ وچن کہ اکثر مسلمان مز یہ چیز لوگمت وار وار ختم گھن نتنا برہن محرم الحرام مز کم کران کی صرف اس ماتم آسان تیل پور ورس مسلمان ماتم منا تیل مہ دس کھانا رت یت مز نا شہادت کلب مساب رسول صلی اللہ علیہ وسلم یا کھانا ہستی شہید گمت تیل اس منا ہمیشہ تیل ماتمے منا گو اس یہ رت عظیم رت دہان کہ الگ مخصوص نکاح خطر آسان کی نیک کم کرنے خطر کم مخصوص دہ یم سات خوش گھر تم سات کرو خاص کر نکاح کس بارس مز یم سات رت محرمس مز ناز محرمس مز ناز گھنے نکاح گھن دون عیزن مز گھس نکاح گھن اور یہ محروم محرم الحرام یہ واجب الحترام یہ احترام رت یہ حرمت رت اور یت مز زیادہ فضیلت اگر اس کم کران یت مز نبی علیہ الصلوۃ والسلام فرمو اس ماہ مبارک پتہ یس بہ تھا کن رتس مز روز سہ گھس تھون یت محرم الحرام مز افضل حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو افضل الصیام بعد رمضان رمضان کی رمضان کے روز چو پت اگر کان افضل تو بہتر روز سہ کیا افضل الصیام بعد رمضان شہر اللہ المحرم سہ ہسا محرم رت روز تھو افضل تو بہتر یہ روز تھو بہتر اللہ تعالیٰ اجر دیوان یت پہ رمضان مز روز تھو اور تم پہ افضل تو بہتر یم رت رتس مز تھو تو نیک کم کیس کرو نا اس اسی لیے پن ذہن مز گھس یہ چیز کڑ کہ کھان رت کھان دہ کھان وری منحوس آسان یم ساری پروردگار بنمت یہ عظیم رت یت رتس تہ گھس قدر کریں اور مس رات اس میں کس تھی شخص کر جمعہ پتہ کور میرا کم تم فون سفرس مز یہ نکاح سفرس مز دن مجھے بوزمت یہ سفرس مز نکاح گھنٹ رات جمعہ پتہ واقع کر فون کر تو مجھے بوزمت کہ اگر سفرس مز محروم پہ سفر سفرس مز اگر نکاح کور یہ مہراج عمر سفر تلان مطلب یہ اس مسلمان بنوت یہ چیز اگر محرومس مز کور امس ہسا ماتم اس امس منا امس ہسا امک سزا پروردگار دیوان اگر سفرس مز نکاح کور امس ہسا عمر پہ سفرس ات پکن تو گو یہ اس من گڑت کہانی بدعات رسم بدعات اس کھڑا کرمت یہ من گڑت کہانی گھس نسان پنہ زندگی مز ان خاص کر
احتیاط گژھِ یِم چیٖزو کَرُن، یہِ من گڑت کہانی گژھِ نہٕ شریعت اسلامس سۭتۍ جوڑٕنۍ، یَتھ گژھِ زبردستی کَرُن خیال یِمو تھاوُن. حضرت رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِم کانٛہہ غلط کَتھ مےٚ سۭتۍ جوڑ تَتھ کٔرٕن نِسبت میٲنِس سۭتۍ، مےٚ کُن میٲنِس حدیث پاکس کُن کٔرٕن نِسبت، یہِ ہسا چھُ فرمومُت رسول اللہ صلی اللہ علیہ وسلم. نبی علیہ الصلوۃ والسلام فرمو، سُہ ہسا چھُ پَنُن ٹھِکان جہنمس منٛز بناوو، اور تٔمِس پٮ۪ٹھ ہسا چھُ جہنم وٲجِب یُس من گڑت کہانی بنٲیِتھ مےٚ کُن نِسبت چھِ کران، حتاکہِ سُہ آسہِ نہٕ فرمومُت رسول اللہ صلی اللہ علیہ وسلمو. بہٕ وَنہٕ یِتھٕے پٲٹھۍ اَہن، مےٚ چھُنہٕ پَتہ کہِ مثلاً بہٕ چھُس پَکان، زٕ نفر چھِ پَکان وَتہِ، اَسہِ گٔے پانہٕ ؤنۍ بَس، أمِس چھُ پَتہ أمِس یہِ بٔڑۍ بَبَن آسان دٔلیٖلو منٛز، أمِس چھُ جَد بٔڑۍ بَبَن آسان دٔلیٖل منٛز، یہِ چھُ وَنان أمِس نبیو فرمو. وۄنۍ سادٕ چھُ گژھان نبی صٲبَن ہا فرمو، کَتہِ فرمووُن؟ مےٚ چھُ فَلٲنۍ نِش بوٗز، سُہ چھُنہٕ آسان تٔمۍ فرمومُت. اور نبی علیہ السلام فرمو، یُس یہِ غلط کَتھ مےٚ کُن منسوٗخ کَران چھُ یا یِم من گڑت کہانی مےٚ کُن منسوٗخ کَران چھِ، تٔمِس پٮ۪ٹھ ہسا چھُ جہنمُک نار وٲجِب. اسی لیے یِمن چیٖزَن کُن گژھِ احتیاط کَرُن. اللہ تعالیٰ دِیِن اَسہِ سارنٕے وَننہٕ کھۄتہٕ بوزنہٕ کھۄتہٕ اَمبین تو